اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھے بچو۔ آج پھر سے ہم اپنا کلاس شروع کرنے جا رہے ہیں۔ تو آج جو ہم چیپٹر پڑھ رہے ہیں آج کل، وہ ہے سمپل ایکویشنز۔ سمپل ایکویشنز میں پہلی جو دو ایکسرسائز ہیں، وہ ہم نے ختم کی ہیں۔ آج ہم اٹھانے جا رہے ہیں ایکسرسائز نمبر 4.3۔ ایکسرسائز نمبر 4.3 میں پھر سے یہ ایکویشن سالو کرنی ہے۔ تو کوسچن نمبر 1 ہے وہاں پر، کوسچن نمبر 1، اس میں بہت سارے پارٹس ہیں۔ کچھ پارٹس میں آپ کو دکھانے کی کوشش کروں گا اور آپ کو سمجھانے کی کوشش کروں گا۔ گوٚبرو میانیو، یُس یُس پارٹ بہٕ تۄہہِ ہاوٕ، تِتھَے کٔنۍ چھُ باقٕے پارٹ تہِ کَرٕنۍ۔ أڑۍ پارٹ ہاوٕ بہٕ، اَڑٮ۪ن پارٹَن کٔرِو تُہۍ ٹرٛاے پانَے، ٹھیٖک ہے نا؟ وٕچھِو، اَتہِ چھِ کوسچن چھُ تۄہہِ دِتھ کِتابہِ پٮ۪ٹھ، solve the following equations, solve the following equations۔ اَتھ منٛز چھُ پارٹ نمبر اے دِتھ، اے پارٹَس منٛز چھُ اَسہِ دِتھ، اے پارٹَس منٛز چھُ اَسہِ دِتھ 2y، 2y، 2y plus 2y plus 5 by 2 is equal to 37 by 2۔ یہِ چھِ ایکویشن دِتھ، you have to solve this equation۔ اَتھ منٛز چھِ ویریبل دِتھ y، y یَس پٮ۪ٹھ چھِ اَسہِ لاسٹَس پٮ۪ٹھ یہِ سالو کَرٕنۍ، y یَس پٮ۪ٹھ چھِ اَسہِ لاسٹَس پٮ۪ٹھ سالو کَرٕنۍ۔ وٕچھِو گوٚبرو میانیو، بہٕ ہٮ۪کہٕ یہِ باے ٹرٛانسپوزِنٛگ میتھڈ یہِ کٔرِتھ۔ باے ٹرٛانسپوزِنٛگ میتھڈ تہِ ہٮ۪کہٕ بہٕ کٔرِتھ، یا بہٕ ہٮ۪کہٕ یَتھ تہٕ یَتھ ملٹِپلاے کٔرِتھ، یَتھ چھُ ڈِنامِنیٹر 1، یَتھ تہٕ یَتھ ملٹِپلاے کٔرِتھ۔ پَتہٕ ییٚلہِ بہٕ اِکویلٹی ساین اَنہٕ بہٕ، یِمَن کَرٕ بہٕ یہِ باے کرٛاس ملٹِپلِکیشن، پَتہٕ کَرٕ یِم یَتھ یَتھ سۭتۍ تہٕ یَتھ یَتھ سۭتۍ۔ اگر بہٕ وۄنۍ ٹرٛانسپوزِنٛگ میتھڈ کَرٕ، اگر بہٕ وۄنۍ ٹرٛانسپوزِنٛگ میتھڈ کَرٕ، یہِ پٕلس 5 باے 2 چھُ تارُن، ٹرٛانسپوز کَرُن، یہِ تارٕ بہٕ یور، ٹھیٖک چھا؟ بہٕ ہاوٕ باے ٹرٛانسپوزِنٛگ میتھڈ۔ ییٚمہِ میتھڈ تۄہہِ سہل آسیو گژھان کَرُن، تُہۍ ٲسۍزیو تَمے میتھڈ سۭتۍ یہِ کَران۔ وٕچھِو، بہٕ لیکھٕ یَتھ امپلایز that 2y، 2y تھاوٕ بہٕ پنٛنہِ اَندٕ، 2y is equal to، 2y is equal to 37 by 2 چھُ پنٛنہِ اَندٕ، 37 باے 2 چھُ پنٛنہِ اَندٕ۔ یہِ پٕلس 5 باے 2 کَرٕ بہٕ ٹرٛانسپوز، یہِ کَرٕ بہٕ یور، یہِ بَنہِ ماینس 5 باے 2، ماینس 5 باے 2۔ اور ہٮ۪کہٕ بہٕ لیکھِتھ 2y، اور ہٮ۪کہٕ بہٕ لیکھِتھ 2y، 2y is equal to، ہے نا، 2y is equal to، وٕچھِو میانیو گوٚبرا، اگر تۄہہِ تُہۍ چھِو نمبٲرسن پانہٕ ؤنۍ ماینس کران، لۄکٹِس نمبرس چھُ بوٚڑ نمبر وسان، فریکشنل نمبرن چھِو تُہۍ پانہٕ ؤنۍ ایڈ سبٹریکٹ کران۔ توٚرا فِکرِ؟ یہِ چھُ اَسہِ، یا ریشنل نمبرن چھُ پانہٕ ؤنۍ أسۍ ایڈ تہٕ سبٹریکٹ کران۔ ییٚمہِ ساتہٕ زٕ ریشنل نمبر آسن، زٕ فریکشنل نمبر آسن، یِمن ڈِنامِنیٹر آسن ہِہی، یِمن ڈِنامِنیٹر آسن ہِہی، تِمن چھُ ڈِنامِنیٹر نیران کامن، یا تَتھ چھِ أسۍ وَنان LCM کَڑُن ڈِنامِنیٹر۔ توٚرا فِکرِ؟ ہیٚرمٮ۪ن چھُ نیوٗمریٹرن چھُ گژھان، یَتھ چھِ وَنان أسۍ نیوٗمریٹر، یہِ گوٚو ڈِنامِنیٹر، یہِ گوٚو نیوٗمریٹر، یہِ گوٚو ڈِنامِنیٹر۔ وٕچھِو، ڈِنامِنیٹر چھُ یَتَتھ تہِ 2، یَتَتھ تہِ چھُ 2۔ پٮ۪ٹھمٮ۪ن گژھِ وۄنۍ 37س کَرو ماینس 5، والو اَتھ، یہِ گژھِ، مان ژٕ، اَتھ گژھِ ماینس، پٮ۪ٹھمٮ۪ن گژھِ ماینس، بۄنِم نیرِ کامن۔ بہٕ ہٮ۪کہٕ یہِ یِتھ کٔنۍ لیکھِتھ، 37 ماینس 5، ییٚمہِ بدلہٕ چھُ لیکھُن، یہِ چھُ لیکھُن اَکے لَٹہِ۔ یہِ چھُ نیران اَسہِ، أسۍ چھِ وَنان اَتھ LCM کَڑُن۔ 2س تہٕ 2س یُس LCM نیرِ، سُہ نیرِ 2ٕے، لویسٹ کامن ملٹِپلاے۔ ٹھیٖک ہے نا؟ اور ہٮ۪کہٕ بہٕ لیکھِتھ، اور ہٮ۪کہٕ بہٕ لیکھِتھ 2y، اور ہٮ۪کہٕ بہٕ لیکھِتھ 2y is equal to 37س والو 5، 37س والو 5، تَتہِ نیرِ 32، 32 ڈِوایڈِڈ باے 2۔ اور ہٮ۪کہٕ بہٕ لیکھِتھ 2y is equal to، ییٚمہِ 2 سۭتۍ کَرٕ بہٕ یَتھ ڈِوایڈ، ییٚمہِ 2 سۭتۍ کَرٕ بہٕ یَتھ ڈِوایڈ، 2 1s are 2، 2 6s are 12۔ اور ہٮ۪کہٕ بہٕ لیکھِتھ یہِ y، y یہِ کَرٕ بہٕ ٹرٛانسپوز، ییٚتہِ آو اِنٹوَس منٛز یَتھ، یُس اَسہِ سِمپٕل اِکویشن بَنہِ، یہِ سِمپٕل اِکویشن بَنہِ نا وۄنۍ یہِ، یہِ 2 کَرٕ بہٕ یور ٹرٛانسپوز، یہِ گژھِ ڈِوایڈَس منٛز چینج، اور y is equal to 16 divided by 2۔ 2 سۭتۍ کَرٕ بہٕ 16س تقسیٖم، 2 ٹیبل پَرٕ بہٕ 16س تام، 2 1s are 2، 2 8s are 16۔ 1 سۭتۍ کَرو 8س تقسیٖم، اور ہٮ۪کہٕ بہٕ لیکھِتھ y is equal to 1 سۭتۍ ییٚلہِ بہٕ 8س تقسیٖم کَرٕ، سُہ گوٚو 8ٕے۔ ٹھیٖک چھا؟ یہِ درٛاو اَسہِ لاسٹَس پٮ۪ٹھ اَتھ سೊلیوٗشن۔ یہِ درٛاو اَسہِ لاسٹَس پٮ۪ٹھ اَتھ سولیوٗشن۔ گوٚو، یہِ ٲس اَسہِ اِکویشن دِتھ، 2y plus 5 by 2 is equal to 37 by 2۔ یہِ ٲس اَسہِ اِکویشن دِتھ۔ یہِ چھِ اَسہِ کَرٕنۍ گۄڈٕ، یہِ چھِنہٕ یَتَتھ یہِ چھِ اِکویشنٕے دِتھ، اِکویشنٕے چھِ یہِ دِتھ، مگر یہِ چھِ مےٚ سِمپٕل اِکویشن گۄڈٕ بَناوٕنۍ، سِمپٕل اِکویشن گۄڈٕ بَناوٕنۍ۔ گوٚو، بہٕ ہٮ۪کہٕ یَتَتھ، مےٚ ووٚن یَتَتھ ہٮ۪کہٕ بہٕ یَتھ تہٕ یَتھ ضرب کٔرِتھ، یَتھ تہٕ یَتھ ضرب کٔرِتھ۔ پَتہٕ یہِ مےٚ تَتہِ نیرِ، تَتھ کَرٕ بہٕ یَتھ سۭتۍ، یَتھ کَرٕ یَتھ سۭتۍ، یَتھ کَرٕ یَتھ سۭتۍ، ٹھیٖک ہے نا؟ وۄنۍ اگر بہٕ، مےٚ چھِ زٕ method, we have to solve these equations by two methods. One method is trial and error method and other is transposing method. مےٚ کوٚر ٹرٛانسپوزِنٛگ میتھڈ، مےٚ تُل یہِ پٕلس 5/2، کوٚر مےٚ ٹرٛانسپوز، یہِ تور مےٚ RHS منٛز، یہِ کوٚر مےٚ، یہِ گوٚو، یہِ اوس یہِ مےٚ اَتھ پٕلس، یہِ گوٚو ماینَس منٛز چینٛج۔ گوٚو ییٚمہِ ساتہٕ یہِ ماینَس منٛز چینٛج گوٚو، پَتہٕ کوٚر مےٚ بیٚکِس سٹیپَس منٛز، ہیٚرمٮ۪ن دۄن کوٚر مےٚ ماینَس پانہٕ ؤنۍ، دوٚیِم یُس 2 تہٕ 2 چھُ بۄنہٕ کَنہِ، یہِ نیرِ اَتھ کامَن، یَتھ أسۍ وَنان چھِ LCM۔ لاسٹَس پٮ۪ٹھ درٛاو اَسہِ مےٚ value y is equal to 8۔ یہِ اوس پارٹ نمبر A۔ بہٕ نِمہٕ پارٹ نمبر B۔ وٕچھِو میٛانیو گوٚبرو، B part کیٛاہ چھُ اَتہِ؟ B part چھُ اَتہِ مےٚ سوال دِتھ، B part چھُ اَتہِ مےٚ سوال دِتھ 5t، وارٕ تھٲیزیو یاد، plus 28، 5t plus 28 is equal to 10، is equal to 10۔ یہِ چھِ اِکویشن سیوٚد دِتھ، سِمپٕل اِکویشن چھِ یہِ دِتھ۔ گوٚو ییٚتہِ تہِ کَرٕ بہٕ ٹرٛانسپوزِنٛگ میتھڈ ایپلاے، یہِ 28 کَرٕ بہٕ ٹرٛانسپوز، یہِ تَرِ یور، اگر یہِ پٕلس چھِ، یہِ بَنہِ ماینَس۔ پَتہٕ کَرٕ بہٕ بیٚکِس سٹیپَس منٛز یُس کانسٹنٹ، یُس ویریبل چھُ اَتہِ t، یہِ چھُ t یَس پٮ۪ٹھ، اَسہِ چھُ t یُک ویلیو کَڑُن، یُس t یَس اِنٹوٗ چھُ، یہِ کَرٕ بہٕ ڈِوایڈَس منٛز۔ یا بہٕ ہٮ۪کہٕ ییٚتہِ گۄڈٕنِکسٕے سٹیپَس منٛز کٔرِتھ، 28 تارٕ بہٕ یور، یہِ بَنہِ ماینَس 28، 5 تارٕ بہٕ یور، اَمہِ سۭتۍ گژھِ اَتھ ڈِوایڈ۔ وۄنۍ چھِ أسۍ سٹیپ وایز کران۔ اگر سٹیپ وایز أسۍ کوسچن کرو، ییٖتیٛاہ سٹیپ کوسچنس یِن آسن، تَتھ سٹیپس پٮ۪ٹھ گژھِ مارکس کینسل، ییٚتٮ۪تھ سُہ غلط آسہِ۔ ٹھیٖک ہے؟ تَوے چھُس بہٕ ییٚتہِ کرٕ بہٕ گۄڈٕنِکِس سٹیپس منٛز تارٕ بہٕ 28 یور۔ 5t is equal to 10 minus 28، 10 minus 28، یا یہِ اوس پٕلس 28، یہِ توٚر یور، یہِ بَنیو ماینَس 28، ٹھیٖک ہے نا؟ ییٚلہِ یہِ ماینَس 28 بَنیو، پَتہٕ کَرٕ بہٕ بیٚکِس سٹیپَس منٛز اور 5t is equal to 10س وَسہِ نہٕ 28 کینٛہہ، 28سٕے وَسہِ 10۔ ییٚلہِ بہٕ 28س والہٕ 10، تَتہِ نیرَن 18، تَتہِ نیرَن 18۔ مگر 18 نیرِ ماینَس، کیٛازِ یہِ وول ماینَس نمبرَسٕے اَسہِ۔ اور ہٮ۪کہٕ بہٕ لیکھِتھ، پَتہٕ چھُ t یُک ویلیو کَڑُن، یا 5 تارٕ بہٕ یور، یہِ گوٚو t is equal to minus 18، یہِ 5 تَرِ یور، یہِ گژھِ ٹرٛانسپوز، اِنٹوٗ کَتھ منٛز چھُ چینٛج گژھان؟ یہِ چھُ ڈِوایڈَس منٛز چینٛج گژھان، 18 ڈِوایڈِڈ باے 5۔ گوٚو t یُک ویلیو درٛاو ماینَس 18 ڈِوایڈِڈ باے 5۔ وٕچھ بہٕ، 5 سۭتۍ ما گژھِ یَتھ برابر تقسیٖم؟ 5 سۭتۍ گژھِ نہٕ اَتھ برابر تقسیٖم کِہیٖنۍ، أسۍ تھاوو t یُک ویلیو یِہوٚے ماینَس 18 باے 5۔ کلیئر؟ ٹھیٖک ہے نا؟ یہِ اوس کوسچن نمبر 1ُک B part. اَمے کوسچن نمبر 1ُک نِمہٕ بہٕ بیٛاکھ اکھ پارٹ اکھ، بہٕ نِمہٕ اَتھ منٛز E part. وٕچھ سا E part کیٛاہ چھُ اَتہِ۔ E part چھُ اَسہِ دِتھ، E part چھُ مےٚ دِتھ، E part، E part چھُ اَسہِ دِتھ 5/2، 5/2x is equal to 10، 5/2x is equal to 10۔ وٕچھِو، 5س لَگہِ x سۭتۍ ضرب، امپلایز that یہِ گوٚو 5x is equal to 2س لَگہِ 10 سۭتۍ ضرب، یہِ گوٚو 10 اِنٹوٗ 2، 10 اِنٹوٗ 2، ٹھیٖک ہے نا؟ اور ہٮ۪کہٕ بہٕ لیکھِتھ x یُک ویلیو کَڑٕ بہٕ، x is equal to 10 into 2، 10 into 2 divided by 5 تَرِ یور، یہِ گژھِ ڈِوایڈَس منٛز چینٛج۔ 5 1s are 5، 5 2s are 10۔ گوٚو 2 سۭتۍ، 5 سۭتۍ گوٚو 10س تقسیٖم، 2س سۭتۍ گژھِ ضرب 2س سۭتۍ، پَتہٕ گژھٮ۪س 1 سۭتۍ تقسیٖم، 2 2s are 4۔ اور ہٮ۪کہٕ بہٕ لیکھِتھ x is equal to 2 2s are 4، 4س کَرو 1 سۭتۍ ڈِوایڈ، سُہ گوٚو 4، یہِ x is equal to 4۔ یہِ اوس پارٹ نمبر E، یہِ اوس پارٹ نمبر، ٹھیٖک ہے نا؟ اِکویشن ٲس اَسہِ دِتھ 5/2x is equal to 10۔ چوٗنٛکہِ یَتھ چھِ ڈِنامِنیٹر 1، 5x، 5س لَگہِ x سۭتۍ ضرب، پَتہٕ لَگہِ اَتھ 1س سۭتۍ ضرب، سُہ گوٚو 5x، 10س لَگہِ 2س سۭتۍ ضرب، 10س لَگہِ 2س سۭتۍ ضرب۔ گوٚو بیٚکِس سٹیپَس منٛز ییٚلہِ بہٕ x یُک ویلیو کَڑٕ، چوٗنٛکہِ ویریبل چھُ x، x یُک ویلیو ییٚلہِ بہٕ کَڑٕ، یہِ گوٚو 10 اِنٹوٗ 2 ڈِوایڈِڈ باے 5۔ 5 سۭتۍ گژھِ یَتھ 2س تقسیٖم، 5 2s are 10، 2 سۭتۍ گژھِ 2س ضرب، 2 2s are 4، 4س گژھِ 1 سۭتۍ ڈِوایڈ، سُہ گوٚو 4، ٹھیٖک ہے نا؟ x is equal to 4۔ یا بہٕ نِمہٕ اَمہِ کُے بیٛاکھ اَکھ پارٹ، F part نِمہٕ بہٕ۔ F part, question number 1ٕے چھُس بہٕ ہاوان۔ اَتھ چھُو تۄہہِ E، J، H، J part نِمہٕ بہٕ، J part نِمہٕ بہٕ۔ E، F، G، H، I، J۔ 2b divided by 3، ہُم کٔرۍزیو پانَے، minus 5 is equal to 3، is equal to 3۔ وٕچھ سا گوٚبرو میٛانیو۔ 2b، 2b، گۄڈٕ گژھِ ییٚمہِ اَتھٕ ضرب، 2bیَس لَگہِ 1س سۭتۍ ضرب، یہِ گوٚو 2b، implies that یہِ بَنہِ 2b۔ 5س لَگہِ 3یَس سۭتۍ ضرب، یہِ بَنہِ ماینَس 15۔ 3یَس لَگہِ 1س سۭتۍ ضرب، گوٚو ڈِوایڈِڈ باے 3۔ is equal to چھُ 3، is equal to چھِ یہِ 3یَس کیٛاہ چھُ ڈِنامِنیٹر؟ 1۔ یَتھ 2b یَس لَگہِ، 2b minus 15س لَگہِ 1 سۭتۍ ضرب، اور ہٮ۪کہٕ بہٕ لیکھِتھ 2b minus 15 is equal to 3یَس کَتھ سۭتۍ لَگہِ ضرب؟ 3یَس سۭتۍ، 3 3s are 9۔ ٹھیٖک ہے، پَتہٕ کَرٕ بہٕ ٹرٛانسپوزِنٛگ میتھڈ، یہِ ماینَس 15 تارٕ بہٕ یور، یہِ کَرٕ بہٕ ٹرٛانسپوز، یہِ بَنہِ پٕلَس 15، اور ہٮ۪کہٕ بہٕ لیکھِتھ 2b is equal to 9 plus 15، 9 plus 15۔ اور ہٮ۪کہٕ بہٕ لیکھِتھ، مےٚ چھُ b یُک ویلیوٗ کَڑُن، یہِ 2b گژھِ ٹرٛانسپوز، 2 گژھِ ٹرٛانسپوز، یہِ گژھِ ڈِوایڈَس منٛز چینج، 15 تہٕ 9 گٔے 24، 24 گژھِ ڈِوایڈِڈ باے 2، 2 سۭتۍ گژھِ 2 24 برابر تقسیٖم، 2 1s are 2، 2 2s are 4، گوٚو therefore b is equal to 12۔ گوٚو b یُک ویلیوٗ کَتھ برابر نیرِ؟ b یُک ویلیوٗ کَتھ برابر نیرِ؟ Therefore b is equal to 12، b یُک ویلیوٗ نیرِ برابر 12۔ یہِ اوس تۄہہِ کوسچن نمبر 1۔ اَتھ چھِ کینٛہہ یِم پارٹ مےٚ ہٲوۍ، پارٹ نمبر 1 ہوو مےٚ، پارٹ نمبر A، B، بیٚیہِ ہوو مےٚ E تہٕ G۔ باقٕے پارٹ کٔرِو تُہۍ یَتھ پانہٕ، ٹھیٖک ہے نا؟ اَمہِ پَتہٕ نِمہٕ بہٕ کوسچن نمبر 2۔ کوسچن نمبر 2س منٛز تہِ ہاوٕ بہٕ اَکھ پارٹ ہنا، باقٕے کٔرۍزیو تُہۍ ٹرٛاے پانَے۔ کوسچن نمبر 2س منٛز چھُ لیکھِتھ اَسہِ، solve the following equation۔ Equation چھِ اَسہِ دِتھ 2 into 2 into x plus 4، 2 into x plus 4 is equal to 12، is equal to 12۔ گوٚو اِمپلایز that, یَتھ چھِ وَنان أسۍ اِمپلایز that, 2 سۭتۍ کَرو یَتھ أنٛدرِمِس ضرب، یہِ وَنہِ 2x، ٹھیٖک ہے نا؟ پٕلَس، برٛیکٹ ہٹاوو أسۍ ییٚتی، پٕلَس 2 سۭتۍ لَگہِ 4س تہِ ضرب، 2 4s are 8 is equal to 12، is equal to 12۔ شاباش۔ وۄنۍ کَرٕ بہٕ ٹرٛانسپوزِنٛگ میتھڈ، 8 تارٕ بہٕ یور گۄڈٕنِکِس سٹیپَس منٛز، 2x is equal to 12 minus 8، ٹھیٖک ہے نا؟ اور ہٮ۪کہٕ بہٕ لیکھِتھ 2x is equal to 12ن والو 8 تہٕ 4، ٹھیٖک چھا؟ اور ہٮ۪کہٕ بہٕ لیکھِتھ، پَتہٕ تارٕ بہٕ 2 یور، x is equal to 4 divided by 2۔ کیٛازِ؟ 2 چھُ اِنٹوٗ، اِنٹوٗ ییٚلہِ ٹرٛانسپوز چھُ گژھان، یہِ چھُ گژھان ڈِوایڈَس منٛز چینج۔ گوٚو 2 سۭتۍ کَرٕ بہٕ یَتھ تقسیٖم، 2 1s are 2، 2 2s are 4، therefore x is equal to 1 سۭتۍ کَرو 2س تقسیٖم، 1 2s are 2، 1 2s are 2، 2 نیرِ یَتھ آنسَر، ٹھیٖک ہے نا؟ x is equal to 2، x is equal to 2۔ Clear? ٹھیٖک چھا؟ 1 سۭتۍ کوٚر 2س تقسیٖم۔ ییٚلہِ تہِ بہٕ کُنہِ سۭتۍ، کُنہِ رقمَس 1 سۭتۍ تقسیٖم کَرٕ، تَتہِ چھُ کوشنٹ تہِ نیران سُے رقم۔ یہِ اوس تۄہہِ آز کوسچن نمبر 1 تہٕ 2۔ کوسچن نمبر 1س منٛز تہِ آسہٕ اِکویشنہٕ دِتھ، تِم تہِ کَرے سالوٗ۔ کوسچن نمبر 2س منٛز آسہٕ کینٛہہ اِکویشنہٕ چھِ اَتہِ دِتھ۔ اَکھ اِکویشن ہٲو مےٚ، باقٕے پارٹَن کٔرِو تُہۍ ٹرٛاے your self. ییٚلہِ تۄہہِ تَگَن، تیٚلہِ ؤنۍزیو مےٚ، اَسہِ حظ کٔرۍ یِم پارٹ۔ ییٚلہِ نہٕ تۄہہِ تَگَن، ہاں، نوٹ کٔرِو تِم پارٹ، یِم نہٕ تۄہہِ تَگنو کِہیٖنۍ۔ پھر مجھے کل جو میرا کلاس شروع جب ہو جائے گا نا، تو اس وقت مجھے کہنا کہ اَسہِ ہاو حظ یِم پارٹ بیٚیہِ اَکہِ پھِرِ، بیٚیہِ کَرو، ییٖتِس کالَس نہٕ تۄہہِ سَمٕجھ یِیو، تیٖتِس کالَس کَرو أسۍ کَنٹِنیوٗ، ٹھیٖک ہے نا؟ کٕلیر چھا میٛانیو گوٚبرو؟ ہاں، ٹھیٖک چھُ نا؟ بہٕ چھُس ہاوان کَمَے کَمَے، کَمَے کَمَے، اگر 10نٕے 15نٕے مِنٹَن تہِ کلاس رَٹو، مگر اس کا فائدہ اٹھا، اس کا فائدہ اٹھا۔ پَتہٕ ٲسِو یہِ ویٖڈیو وٕچھان، یہِ ویٖڈیو ٲسۍزیو وٕچھان، تہٕ یِتھ کٔنۍ أتھۍ سۭتۍ سۭتۍ ٲسۍزیو کاپی تہِ مینٹین کَران، أتھۍ سۭتۍ ٲسۍزیو کاپی تہِ مینٹین کَران۔ اِنشاء اللہ بہٕ چھُس تُہٕنٛدِس گرُپَس منٛز تہِ یِم نوٹٕس ترٛاوان، یا اَسہِ چھُ اَکھ LMS portal بَنومُت، ہاں، LMS پورٹلَس منٛز ٲسۍزیو تُہۍ پَنُن یُس یِم کانٛہہ تہِ ویٖڈیو ہیٚکِو تُہۍ، کٲنٛسہِ تہِ ماسٹر سُنٛد ہیٚکِو تُہۍ ویٖڈیو وٕچھِتھ، یَتَتھ تہِ تۄہہِ سَمٕجھ آسیو یِوان، ییٚمہِ سُنٛد تہِ سَمٕجھ آسیو یِوان، سٲری پَنُن ٹایم کوٚڑ، پَنُن ٹایم کوٚڑ، ہاں، ٹایم کوٚڑ، یہِ پَنُن یُس تۄہہِ یہِ قۭمتی وقت چھُ، یِم کٔرِو ضایع کینٛہہ۔ کسی بھی استاد کا آپ کے سمجھ میں آئے گا تو اس کا ویڈیو دیکھو، ہاں، اور اس کا فائدہ اٹھا۔ ٹھیک ہے نا بچو؟ ہاں؟ کلیئر؟ ٹھیٖک چھا میانیو گوٚبرو؟ ہاں؟ وننٕچ ما چھِ ضوٚرَتھ؟ اگر تُہۍ وننُک کھۄژان ٲسۍزیو نہٕ کینٛہہ، میرا فون نمبر ہے، ییٚتہِ چھُ مےٚ تۄہہِ بار بار یہِ پَنُن فون نمبر پَنُن دیُتمُت۔ ہاں؟ مےٚ سۭتۍ ٲسۍزیو شِیر کران۔ بہٕ ہٮ۪کو تۄہہِ فون کالہِ پٮ۪ٹھ، تُہۍ ٲسۍزیو مےٚ صرف مِس کال دِوان، بہٕ آسو تۄہہِ یورَے فون کران، بہٕ آسو تۄہہِ فونَس پٮ۪ٹھ تہِ سَمجھاونٕچ کوٗشِش کران، ٹھیٖک ہے نا؟ ہاں؟ کلیئر؟ ہاں؟ Let's conclude today's topic. Thank you.